السلام علیکم ورحمۃ اللہ وبرکاتہ امید چھ تہ سری اسو ٹھیک ازیک ویڈیو بنا بہ کشیر پٹھ تکیازی یہ چھ تمام کشیر بھائین خاطر یم تہ کشیر مز روزن چھ تہندی خاطر یہ ویڈیو تہ اس تہ یہ میڈ چھ وچھن یہ مے دوست تہ یہ مے بوئے تہ امس سیت گو اخ آن لائن فراڈ گو امس تہ پٹھ تہ رب سن چھ لاکھ لاکھ شکر زی ام کور مے فون تہ یہ بچو ام فراڈ نش تہ باقی وچھ تہ پانے یہ کیا وے السلام علیکم مے حظ فون دبک چانس اکاؤنٹ گئی رۄپیس وُہ ساس جناب مطلب مے تگان تیوت اردو کرن کی مے ووٚن مے کوٚر أمِس فون أمِس یِتھ کٲٹھۍ وۄنۍ کٔر أمِس سۭتۍ کتھ نتہٕ لُٹایوس بہٕ حظ دوستو تُہۍ أمِس کٔر مےٚ ویٖڈیو رِکاڈِنٛگ تہِ ییٚمِس نفرس سۭتۍ مےٚ یہِ کتھ کٔر تہٕ یِمو چیٖزو نِش چھُ روزُن خبردار بیٚیہِ چھُس بہٕ تمام یِم تہِ ویوٲرٕس چھِ یتھ ویٖڈیووس وٕچھان تِمن چھُس بہٕ اکھ أپیٖل کران اکھ موتہٕ بنا أپیٖل زِ یہِ ویٖڈیو کٔرزیو شیر تِکیازِ یہِ حٲدثہٕ ہیٚکہِ پگہہ تُہندِس گرس منٛز تہِ گٔژھِتھ یا یہِ ہیٚکہِ کٔشیٖر ہِنٛدِس کُنہِ تہِ گرس منٛز گٔژھِتھ تہٕ آن لاین فراڈ نِش کٔشیٖر بچاونہٕ خٲطرٕ چھُس بہٕ سارنٕے رِکویسٹ کران یہِ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیر تہٕ وٕچھو تُہۍ یہِ ویٖڈیو أمۍ کۄس کتھ کٔر مےٚ سۭتۍ کتھ طٔریٖقس منٛز کٔر أمۍ مےٚ سۭتۍ کتھ مطلب یہِ چھُ مےٚ تِتھ پٲٹھۍ کتھ کران زن چھُ مےٚ یہِ بچپنُک دوس تہٕ یِتھ پٲٹھۍ چھُ مطلب تُہۍ چھُو ہیکرن مطلب یِم اٮ۪کاوُنٛٹ سٲنۍ ہیک چھِ کران تُہۍ چھُو وٕچھان کٔشیٖر منٛز آیے دِن چھِ گژھان اٮ۪کاوُنٛٹ ہیک تُہۍ وٕچھِو کتھ کِتھ پٲٹھۍ چھِ یِم اسہِ سۭتۍ کران تہٕ تُہۍ وٕچھِو یہِ ویٖڈیو تہٕ باقٕے مہربٲنی تہٕ مہربٲنی کٔرِتھ رِکویسٹ چھِ سارنٕے یُس تہِ یہِ ویٖڈیو وٕچھان چھُ یہِ ویٖڈیو کٔرزیو شیر باقٕے وسلام ہیلو ہاں جی بھیا بتایے کیا بات ہے آپ نے کیا بھیجا ہے نہیں مجھے کیو آر کوڈ کو میرے اکاؤنٹ میں کوئی پیسہ نہیں آیا ہے تو کٹ چکے ہیں تو میں بینک پہ گیا میں نے بینک پہ معلوم کیا لیکن کوئی بھی پیسہ نہیں آیا ہے ہاں کتنا دکھا رہا اپنا بیلنس پرانا اتنا ہی جتنا تھا اچھا کتنا تھا پہلے کیوں بتاؤں نہیں میں نہیں بتا سکتا میرا جتنا بھی بیلنس تھا لیکن مجھے میرے آپ کے 20,000 میرے پاس نہیں آئے ہیں اچھا چلو ایک بار بھائی جان اپنا ہسٹری ہوتا ہے نا فون پے کا ہاں اس کا اسکرین شاٹ بھیج دو میں اس کو بھیجتا ہوں دیکھو ایک روپے نہیں آیا ابھی تک نہیں یار آپ بینک سے کنفرم کراؤ لیکن ٹھیک ہے اشرف بھائی ایک بار میرے پاس سنو اپنے بہت دن بعد پیسہ لوٹا رہا نا بندہ اس کو میں بھیجتا ہوں وشواس کے طور پہ دیکھو بھیا ابھی تک پیسے نہیں آئے ہیں نہیں یار میں کوئی اسکرین شاٹ نہیں سینڈ کر سکتا اور نہ ہی میرے اکاؤنٹ میں کوئی پیسہ آیا ہے آپ نے کس میں میرے کو پیسہ ڈالا چلو میں اس سے اور بات کرتا ہوں نہیں پہلے مجھے بتائیے نا کیسے آپ نے پیسہ ڈالا میرے اکاؤنٹ پہ میں اپنا فون پے میں ڈالا اس بندے نے اچھا فون پے سے ڈالا تو پھر میرا نمبر کیسے ہو گیا آپ کا سیریل تو دوسرا آتا ہے میرا سیریل جموں اینڈ کشمیر سے کا ہے تو سیریل میں بہت فرق ہے کیا میں سیریل میں ہاں ارے میں نے اسی ادھر سے لی تھی آسام گیا تھا میں ایک بار نا اچھا کیا کرتے ہو کہاں سے ہو میں ادھر سے لی تھی اسی میں نہیں نام کیا ہے کہاں سے ہو ارے عامر بات کر رہا ہوں عامر کون عامر کون عامر ارے بھائی جان اتنا بھول گئے ہو کہ 20,000 روپے آ گئے ابھی بول رہے ہو کون عامر نہیں کہاں سے یار میں کہاں سے آپ کو جانتا ہوں میں کسی عامر کو نہیں جانتا ہوں ارے کیا بات ہے بھائی جان اچھا لوگوں کو چوتیا بناتے ہو اب بھائی جان 20,000 روپے کھا رہے ہو کیا ہاں کھا رہا ہوں جو کرنا ہے کر لو ٹھیک ہے تو بھائی جان ہم آپ بتا دیں گے نہیں پہلے آپ نے بتایا نا کون عامر عامر کو آپ کون عامر ہو مجھے بتاؤ نا پہلے 20,000 کھا رہا کیا بے ایمانی آ رہی ہے دل میں ہاں آ گئی میرے دل میں بے ایمانی بالکل آ گئی تو یہ بولنا سیدھا سا کیوں چوتیا بنا رہا ہے نہیں چوتیا تو بنا رہے ہو نا اور کیا آپ کو کیا لگتا ہے میں کوئی بچہ ہوں کیا آپ مجھے اسکرین شاٹ سینڈ کرو گے آپ کے نمبر پہ 20,000 چلا گیا آپ کو پتا ہے آپ اس وقت کس سے بات کر رہے ہو ہلو پتا تم کس سے بات کر رہے ہو ہاں ہاں پتا ہے مجھے ایک آرمی کے جوان سے بات کر رہے ہو ٹھیک ہے بھائی صاحب اچھا کہاں پہ پوسٹنگ ہے پوسٹنگ کہاں پہ ہے مجھے بتا دو اپنا مہو میں پوسٹنگ چل رہا ہے ابھی کہاں پہ مہو یس یہ کہاں پہ آتا ہے جموں کشمیر کا پوسٹنگ سنا ہے میں بھی فوج میں ہوں ارے جموں کشمیر میں مہو ہے جو اس میں پوسٹنگ چل رہا ہے ٹھیک ہے اچھا ہاں بہت برف پڑ رہا بھائی جان ذرا اپنا آئیڈینٹی کارڈ سینڈ کرو پھر میں اپنا کرتا ہوں پھر دیکھیے کہ آپ کس سے بات کر رہے ہو بھائی جان میں ابھی بھیجتا ہوں اپنا کینٹین کارڈ سینڈ کرتا ہوں آپ کو اچھا
जी भाईजान। चलो जी, लेकिन मेरे अकाउंट में कोई 20,000 नहीं आया है भाईजान। आप तो ऐसे बंद देखो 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 उस्ताद, ऐसा काम किसी बच्ची के साथ कर लेना जिसको पता नहीं होगा। नहीं भाईजान, ये बोल रहा हूँ मैं, आपको विश्वास नहीं है तो मैं अपना कैंटीन कार्ड सेंड कर दूंगा आपको। आपको विश्वास नहीं है, आर्मी से नहीं है बंदा, मैं महू में ड्यूटी चल रहा है अभी मेरा। अच्छा हाँ भाईजान, चलो आप फौज हो या कुछ हो, फौज के लिए तो इज्जत है दिल में, लेकिन एक बात बता दूं। हाँ भाईजान बोलो। हम भी कच्चे खिलाड़ी नहीं है। अच्छा चलो, बहुत अच्छा बात है भाईजान। ओ हाँ जी, किसी बच्चे को देख लो, किसी बच्चे को देख लो जिसको बेचारे को पता नहीं होगा, तो उससे बात कर लेना। नहीं भाईजान ठीक है। ओके चलो, थैंक यू, अब कॉल नहीं करना है। ठीक है भाईजान, नहीं करेंगे, दुआ सलाम है बस। हाँ जी चलो, ओके जी, थैंक यू।